بوزن ملک تن سانہ طرف سلام قبول. سمعین، سان أزکہ ییمہ پروگرامک مہمان چھ وادی ہند نامور گلوکار عبدالرشید فرائی صاحب. عبدالرشید فرائی صاحب چھن کن تعارفک محتاج، یمو چھ واریہ بٲتھ گیومت. عبدالرشید فرائی صاحب، السلام علیکم. وعلیکم السلام. عبدالرشید صاحب، تُہۍ ؤنتو تُہۍ کتہِ چھِو زامٕتۍ، پوٚرمُت چھُوا کینٛہہ، تہٕ یُس زن یہِ موسیقی چھِ اتھ سۭتۍ کوتاہ کال ووت تۄہہِ؟ اخن صٲب، زامٕتۍ چھِ أسۍ حضوٗری باغ مہراجا بازار، پوٚرمُت چھُ مےٚ میٹرِک چھُ مےٚ کوٚرمُت، تہٕ تمہِ پتہٕ اوس مےٚ أتھۍ موسیقی کُن زیادٕ روزان، تہٕ ییٚمہِ کِنۍ نہٕ مےٚ ہیوٚک پتہٕ اتھ برونٛٹھ کُن اتھ سفر کٔرِتھ اتھ پرنٕکِس فیٖلڈس منٛز. اچھا. تہٕ بہٕ لوٚگُس پتہٕ موسیقی سۭتی کرنہِ، تہٕ ہیٚچھ مےٚ پتہٕ ییٚتہِ ٲسۍ موسیقی ہِنٛدۍ کمپوزر ٲسۍ کرشن لنگو صٲب، اہن حظ، گنپتیار ٲسۍ تِم روزان، تہٕ تِمن نِش پرٛٲو مےٚ گۄڈنِچ مطلب تربیت. سُہ اوس 1977 اوس سُہ، ییٚمہِ ساتہٕ مےٚ شروعات کٔر تٔمِس نِش. ملا صٲب ٲسۍ تَتہِ آسان، یِم تَتہِ ٲسۍ آسان، جان جان یِم اَسہِ کلاس جی ٲس تَتہِ آسان، تہٕ أتھۍ منٛز کوٚر اَسہِ پتہٕ 1990 آو اکنَمَتھ ہیوٗ، اہن حظ. تہٕ اوس اَسہِ کیٛاہ اکھ پروگرام نہ اکھ کٔرمٕژ ییٚتہِ ٹی وی یَس منٛز، یوٗتھ پروگرام اوس تِمن دۄہن گژھان، تہٕ تَتھ منٛز اوس مےٚ بٲتھا اکھ کوٚرمُت، تہٕ سُہ اوس کَتہِ یِمو بوٗزمُت اَسہِ ریڈیو کہِ تہِ ٲسۍ تِمن دۄہن غلام نبی شیخ صٲب، اہن حظ، تِمو بوٗز سُہ بٲتھ، تہٕ تِمو اوس ووٚنمُت پتہٕ تُہۍ أنِو سا فلٲنۍ، اوس سوٗزُکھ مےٚ ناو تور گرٕ، تہٕ اوٚنہوس بہٕ پتہٕ یور ریڈیو، تہٕ پتہٕ گیوٚو مےٚ سُہ، تِمو دیُت مےٚ ییٚتہِ بٲتھ اکھ گیونہٕ خٲطرٕ. تَتہِ اوس تَمہِ دۄہ اوس عید میلادُ النبی صلی اللہ علیہ وسلم، تہٕ تٔتھۍ پٮ۪ٹھ اوس فیٖچر اکھ، ییٚتہِ ٲسۍ کَمپوزر صٲب جِناب محمد اشرف صٲب، تِمو دِژ مےٚ کَمپوزِشن اکھ تَتھ منٛز گیونہٕ خٲطرٕ، تہٕ گیوٚو مےٚ پتہٕ. تَمہِ پتہٕ ٲسۍ نہٕ ییٚتہِ ہیٚچھناوَن وٲلۍ ٲسۍ نہٕ اَسہِ، کیازکہِ تِم ٲسۍ لنٛگو سۭتۍ تہِ نٮ۪بر گٔمٕتۍ، باقٕے یِم اَسہِ ٲسۍ ییٚتہِ ہیٚچھناوَن وٲلۍ تِم ٲسۍ لگ بگ سٲری نٮ۪برَے. تہٕ پتہٕ کٔر مےٚ تربیت بیٚیہِ شروٗع غلام نبی شیخ صٲبَس. اچھا. آ، تہٕ گوٚوُس بہٕ، تِم ٲسۍ مےٚ گرسٕے نِش بَسان. اگر تۄہہِ پرٛژھو تۄہہِ کَم چھُ وۄستاد؟ وٕچھو حظ اخن صٲب، اگر تۄہہِ تہِ وَنو بہٕ یہِ کہِ اگر ہسا مےٚ گۄڈنِچ اوٚنٛگُج ییٚمۍ بہٕ ہیٚچھنو نہٕ سارنَس پٮ۪ٹھ تھاوُن، تٔمۍ ہسا ووٚن مےٚ یہِ ہسا گوٚو سا، اہن حظ، یہِ ہسا گوٚو رے، تہٕ تِم ٲسۍ لنٛگو صٲب. اچھا. کیازکہِ یہِ ہٮ۪کہٕ نہٕ بہٕ مٔشرٲوِتھ کہِ بہٕ دَپہٕ نَسا، کیازِ ییٚمہِ ساتہٕ مےٚ گۄڈنِچ اوٚنٛگُج تٔمۍ ہٲو، دوٚپُن یہِ ہسا گوٚو سا، گوٚو قۄدرٔتی گٔے مےٚ تِم وۄستاد. صحیح. آ، تہٕ پَتہٕ کوٚر مےٚ غلام نبی شیخ صٲبَس سۭتۍ، گوٚو بَنے تِم تہِ، تِمو ہٲو مےٚ پَتہٕ اَمِکۍ لَوٲزمات، باقٕے یِم گٮ۪ونہٕ رٔنٛگۍ چھِ، اہن حظ، تال کیاہ گٔے، اچھا، غزل کِتھ پٲٹھۍ، باو کیاہ دٔلیٖل، باو کِتھ پٲٹھۍ یہِ غزلہِ منٛز، تِمو کوٚر اَسہِ مطلب تِمن سۭتۍ کٔرۍ پَتہٕ اَسہِ، مطلب تِمو دِژ کَمپوزِشن کیٚنٛہہ باقٕے پروگرام. آ، اچھا، سَنہٕ کیاہ آسہِ ہا ییٚمہِ وِزِ تۄہہِ آڈِشن کوٚروٕ ریڈیوس منٛز؟ آ، کوٚرمُت شاید 91، 91 اینڈِنٛگ اوس، 91 یِہوے ڈیسمبر اوس، تہٕ کوٚر تۄہہِ آڈِشن کوٚر مےٚ پاس. پَتہٕ تِمنٕے دۄہن کوٚر اَسہِ، وٕنہِ ییٚمہِ ساتہٕ مےٚ سُہ بٲتھ کوٚر رِکاڈ ییٚتہِ، تِمن اوس وٕنہِ آڈِشن پاس گژھنے، تِمن اوس کیاہ تام آرٹِسٹن ہِنٛز کٔمی ٲسا کیٚنٛہہ، تہٕ مےٚ ہسا کوٚر تِمو بٲتھ اکھ رِکاڈ، مَگر سۭتی کوٚر پَتہٕ تَمہِ پَتے مےٚ آڈِشن، ییٚمہِ سۭتۍ بہٕ. آ، یُتھُے تۄہہِ آڈِشن پاس کوٚروٕ، تۄہہِ مےٚ یاد تُہنٛز گۄڈنِچ غزل کۄس ٲس یۄس تۄہہِ رِکاڈ کٔروٕ ریڈیوس منٛز یا آڈِشن پَتہٕ؟ آڈِشن پَتہٕ کٔر مےٚ گۄڈنِچ غزل ٲس مےٚ یُس سولو بٲتھ گوٚو مےٚ، ییٚتہِ گوٚو مےٚ سُہ عیادنٕکۍ مدانو، عیادنٕکۍ مدانو، پادن پیٚمے دَم، پادن پیٚمے، نصر صٲبٕنۍ کَمپوزِشن ٲس یہِ. تہٕ بیٚیہِ چھِ اَسہِ خۄش قٕسمٕتی یہِ کہِ اَسہِ پیٚیہِ ییٚتہِ یِم اَسہِ کَمپوزر ٲسۍ جان بٔڑۍ بٔڑۍ، نصر صٲب اوس، اشرف صٲب اوس، غلام نبی شیخ صٲب، تہٕ تِمو کٔر پَتہٕ، مٲنۍتو تُہۍ یہِ چھُ، أسۍ وَنو کہِ تِمو کٔر ساروی اَسہِ پَتہٕ، مطلب محنت کٔر تِمو اَسہِ سۭتۍ، تہٕ اَسہِ تہِ ہیوٚچھ تِمن نِش نٔے نٔے پَتہٕ چیٖز، تہٕ تِمو دِژ مےٚ پَتہٕ نصر صٲبُن کَمپوزِشن عیادنٕکۍ مدانو پادن پیٚمے دَمابے، تہٕ گوٚو مےٚ سُہ سولو. عبدالرشید فرائی صٲب، یہِ چھُ تُہُنٛد گۄڈنیُک بٲتھ، یعنی کہِ گۄڈنیُک بٲتھ یُس تۄہہِ رِکاڈ کوٚروٕ ریڈیوس منٛز، أسۍ بوزو وٕنکیٚس یِہوے. بے شک، ضروٗر، مےٚ باسان کیٚنٛہہ مِصرٕ بوزو پَتہٕ تھاوو کچہری. ضروٗر ضروٗر بوزِو. عبدالرشید فرائی صٲب، تۄہہِ چھِ مہارت کٲشِر غزل گیونَس منٛز. بے شک، مہارت وَنہٕ بہٕ کہِ مطلب کوٗشِش چھِ کران، مہارت بہرحال بوزن والٮ۪ن چھُ پسنٛد نہ، یہِ چھُ اللہ تعالیٰ سُنٛد کرم، یہِ چھُ بہٕ وَنہٕ کہِ یہِ چھُ سٲری خۄدا سُنٛدُے دیُت اکھ. اچھا، اردوٗوَس منٛز کیازِ گیوٚو نہٕ تۄہہِ؟ کہِ یہِ چھُ اکھ اخن صٲب اکھ، یہِ چھِ رازٕچ کَتھ اکھ، ییٚمہِ ساتہٕ مےٚ موسیقی سۭتۍ شروعات کٔر، اہن حظ، کہِ مےٚ چھُ آمُت وعدٕ دِنہٕ کٲنٛسہِ پَنٕنِس نفرَس، پَنٕنِس اکھ خاص عزیٖز اوس مےٚ، مےٚ اوس بہٕ ہسا کرٕ یَتھ پَنٕنِس کٲشرِس بَرٕ بہٕ لول. اچھا. آ، یہِ چھُ آمُت مےٚ سۭتۍ کرنہٕ، یہِ یعنی کہِ مطلب أسۍ ہسا کرو نہٕ اردوٗوَس سۭتۍ، نہ، سۄ چھنہٕ کہِ سُر وَنہٕ بہٕ تۄہہِ
اكون سب كي سور چھ تمے سات میوزک چھ زبان کہ تہ مگر چھ ساری زبان ساری زبان یل زن کے میں شروعات کر بوس کشر اوس نہ زہ بوزان بوس فلمی گیوان اچھا بوس غزل گیوان ایل بلنگو سبس نش گوس بوس تہ گیوان مطلب غزل ریکارڈ تمو تو فرمو میں دپن رشید صاحب اگر ون چھ یچھ کرون چھ یس رشید ینا اگر میں میوزک سیت و تھکس مگر یچھ کرون کشر تہ یمن تو یوزنی آواز چھ یہ برقرار تھون خطر یعنی کہ ہوٹ ٹھیک تھونے خطر کیا شروع کران بہ ون یہ کہ یہ فیلڈ پرہیزگری تھی عام ون مطلب کھانے سنگر کھانا گیون وول یا فلان ترون مجھ ثہ ثوک چیز مکھ بس کتن ستھ تھوان اتفاق نہ نہ اچھا یہ مین پرسنل بس ذتی راہ ذتی راہ اس سی کم یہ اندرونس سی یہ آواز چھ پن کہین یہ ون تھی مطلب یہ پن دود اخ یہ بولن وول تو کس تین تھی اچھا تھی ویسا عبدالرشید صاحب نہ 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 سوچ سو ونان اچھا بہ سا عبدالرشید فراشن یہ کورو مے نہ مطلب روحش کھیلا وی یہ بیاا سوال واتنان سہ گو یہ ریاض کیا رول ادا کر رول ادا کر موسیقی من وچو تھی آکن صاحب کہ ریاض ضروری یم سات مے وون کہ یم سات وستاد دان امس بچس سرگم کرنے خاطر یہ ہچنان یہ زبان یہ موسیقی ہن مطلب یہ تون برقرار نمون سنچ مثال نمو سون آسان گوڈ یہ چٹ اخ مطلب سان بسکٹ آہ سن چٹ سن چٹ آ یہ تلون یہ تر یہ تر اتھے پہ ہٹس مز مطلب اویزان تر تر نل تر مشن باسان یہ گھس تیوتہ اصل دپی مختلف زیور چھت گھر گھر ون اخرض سہ گو یہ کشمیر موسیقی چھ واریہ حصہ مانتو تھی فوک چھ اسہ چھنا بے شک غزل چھ صوفیانہ موسیقی چھ اکھ دور اس زن صوفیانہ موسیقی سری بوزان گرن اندر آس محفل سپدان صوفیانہ موسیقی چھ مگر آز کل زن چھ رجحان کم گژھان بوزان چھ مگر رجحان چھ کم وچھو بہ دپہ تہ آکن صاحب دراصل چھ اسی مز کمی اہن حظ بوزن وول چھ برابر تی لفظ اس نے پور ہکان بوزت ونن چھ بہ یہ کہ یوزن صوفیانس ست اس صوفیانس رود سوئی انداز اخ کہ یم حساب نے تمن تم لفظ اس نے واتا عوامس نش پور پٹھ کی اچھا سو لفظ اس سوری یوان کھن تو یسو عام اگر ونکس صوفیان موسکی بوزو تی پرین کے بوت یس مز لفظ اس پور نون نیران کی ونکس صوفیانس مز آئی کے نئی یم اس چھ اس یت صوفیان کش اس محمود یعقوب شیخ صاحب چھ تمو کر کی گروپ اس مطلب انٹروڈیوس کر کے لڑکین ہز گروپ تمو دت بات اس مطلب گھرن مز لگ تم بوزن تم اصل مطلب بوزان تم سر زمین بیا اخ سوال سہ گو یہ غزل آز تن یہ گھرن ہن زینت بنیم مکملی نہ نہ مکملی چھن گھرن اندر اگر محفل گھس آراست سو فوک محفل آسان زیادہ تر بے شک اگر گیون لاگو شام سے بوزو گیون یا راتس بوزو گیون اتھ کھانا فنکار گیوان فوک چکر گیوان روف گیوان یہ زن یہ غزل یہ کیا ون زینت بنی مز گی ون بہت آخن صاحب کہ اس غزل گوڈے کہ ات ریڈیو رنگ تو آسان ٹائمنگ لمٹ آسان پانچ یا شی منٹ اتان زر یا ترے یا ٹور سرنزا انترا آسان ات یہ گسان اتی مطلب ات گسان اتی انت اس زن اس فوکک آئٹم تم ہکو کر پندہ منٹ تو تروہ منٹ ثدہ پندہ منٹ شرہ منٹ اس گسان بیس تر مز اس استعمال گسان یت مجھ لائٹک آسان وچ یہ آسان ات مجھ تبلہ اس یم سات اس ون کت تلو یت مز ونان عام فوک تو یت چکر تو ونو یت خاندر بات تو ونو تم تبک نارین نٹ تو اس سم اس فیمیل سن موج بیسان لائک کران تر مجھے پان تر مز دان کراک یل زن سون محدود سون لائٹ میوزک یہ اخ الگ اخ مگر زن بیا سوال سہ گو یہ یتھی کان صوفی محفل آسان تتہ یہ تمک نر آسان کی تتہ نٹھن آسان ربابن آسان سارنگ تو ہارمونیم لو ساز ضروری بہ ون تو یہ کہ صوفی محفل تو خاندر محفل الگ الگ تھی ونان کہ ہر کنس گرس من سان الگ تمہن پتہ آسان سہ کت آسان بدل اچھا ہاں سہ مہ یہ کہ مطلب خاندر محفل تیت بدلہ اخ دنیا آسان سہ بدلہ اخ عالم ہو عالم اخ بدل
تُہۍ ہیٚکِو نا یُتھ کانٛہہ تجرُبہ کٔرِتھ زِ صوٗفی غزل گیٚیِو تُہۍ محفلن اندر؟ بہٕ چھُس مےٚ اوس پانہٕ اکھ شوق, بہٕ گوٚژھُس کُنہِ صوٗفی محفلہِ منٛز گژھُن, بہٕ گیوا تَتہِ غزل. اچھا, آ, یہِ اوس مےٚ اکھ أنٛدرٕ, بہٕ اوسُس وَنان نہ سون چھُنہٕ اَتہِ آسان, یِم چھِنہٕ یہِ بوزان, یِم چھِ بوزان, یِمن گژھِ آسُن رَباب, باقٕے یِم چھِ اَسہِ یِم نہ أسۍ ٲسۍ وَنان شکر, یِم حظ چھِ تی بوزان. تہٕ مگر حالی حالی کوٚر مےٚ أکِس جایہِ, اللہ تعالیٰ ہن کوٚر سُہ اکھ کرما اکھ مےٚ پٮ۪ٹھ کہِ یہِ نہٕ مےٚ یقیٖنٕے اوس تَتھ جایہِ نِہوس بہٕ تور غزل گیونہِ کہِ اچھا, تہٕ مےٚ اوس سُہ اکھ, مےٚ خٲطرٕ اوس سُہ اکھ بوٚڑ بارٕ سرپرایز اکھ. تہٕ پَتہٕ گیو تَتہِ, آ, تَتہِ گٔے, تَتہِ گٔے مےٚ صوٗفی غزل, واریاہ پَسنٛد کوٚر. اگر تۄہہِ وَنان أکِس راتَس گیٚیِو سا تُہۍ صوٗفی غزل, ضروٗر اِنشاء اللہ. تۄہہِ چھِو واریاہ بٲتھ گٔمٕتۍ. بہرحال أسۍ کرو پیش اکھ نعت شریٖف, تۄہہِ آسہِ یاد کلامِ رفیق راز. آ, سُہ کوٚر مےٚ حالٕے سُہ نعت اکھ اوس اَسہِ کوٚرمُت, بیدارا وٕچھنہٕ آسمانن ژےٚ ہیوٗ کانٛہہ شب بیدار, یِہوے نعت شریٖف بوزو. واریاہ غزل چھِ تِم یِمن پٔتۍ کِنۍ چھُ آسان ڈرم سیٹ یا سِنتھسایزر بیٖٹٕس چھِ آسان, تِمن پٮ۪ٹھ چھِ یِوان کٲشرِ غزل گیونہٕ, اَتھ مُتعلِق کیاہ چھُ تُہُنٛد خیال؟ وٕچھو تُہۍ, بہٕ وَنہٕ کہِ آخُن صٲب, مےٚ چھُنہٕ باسان غلط چھُ کِہینۍ. وٕچھو تُہۍ کیاہ چھُ, بیٖٹ دِمو أسۍ فاسٹ, مگر اگر کٲشرِیت برقرار آسہِ, اکھ گوٚو أسۍ اَنون فِلمی کانٛہہ بٲتھ, یہِ ہسا کَرون أسۍ کَنوٲٹ سیوٚد کٲشرِس منٛز, کٲشرِس گیو اَتھ, سُہ وَنہٕ بہٕ سُہ چھُ سیوٚد ناجٲیِز کہِ سُہ نسا چھُنہٕ ٹھیٖک سانہِ, سُہ چھُ کٲشِر موسیقی اَسہِ نۄقصان. کٲشِر غزل تُلون فاسٹ بیٖٹَس پٮ۪ٹھ, کلام تہٕ آسہِ جان پا اَصٕل کلام آسہِ, مےٚ چھُنہٕ باسان ناکار چھُ کیٚنٛہہ, چاہے پَتہٕ تُہۍ اَتھ منٛز ڈرٛم سیٹ تہِ لگٲیِو, چھُنہٕ ناکار چھُنہٕ, مگر گژھِ بیس گژھِ آسٕنۍ اَتھ فوکٕچ. آ, تۄہہِ مےٚ باسان یُس زَن پنجٲبی موسیقی چھِ پَتہٕ بَنہِ یِژھٕے, نہ نہ نہ, لُکھ نَژان یِمن بیٖٹن پٮ۪ٹھ, نہ مےٚ چھُنہٕ باسان تیُتھ ما واتہِ کانٛہہ دورا, نہ نَژُن سُہ چھُنہٕ, بہٕ چھُس وَنان کہِ اَسہِ تہِ گٔے کیٚنٛہہ بٲتھ, کٔر اَسہِ اکھ ایٚکٕسپیرِمینٹا کوٚر اَسہِ نہ کَمٕے کال گوٚو اَسہِ, اَسہِ وُنہِ أنۍ کیٚنٛہہ بٲتھ, تِم گٔے اَسہِ تھوڑا فاسٹ بیٖٹن پٮ۪ٹھ, مےٚ چھُ باسان پَسنٛد کوٚر تِمو لُکو, مگر مگر کٲشرِ تھٲو برقرار, کٲشرِ نٮ۪بر نہٕ. اچھا, تۄہہِ آسان واریاہ فنکار پَسنٛد یِمن کٲشرِس منٛز چھِ گیٚوان یا پرٲنۍ فنکار تہِ, کَم کَم فنکار چھِ تۄہہِ پَسنٛد؟ ییٚتہِ سٲری چھِ, ییٚتہِ چھُس اَسہِ مٲنۍتو تُہۍ سۄنہٕ کھۄڈ چھُ اَسہِ ییٚتہِ, غلام حسن صوب صٲب چھُ, ملا صٲب چھُ اَسہِ, اچھا, شمیٖما جی چھِ, کیلاش جی چھِ, اہن حظ, بیٚیہِ چھُ اَسہِ غلام شیخ صٲب چھُ, یِم تہِ اَسہِ پرٛٲنۍ یِم چھِ اَسہِ, پَتہٕ تۄہہِ ہمسر چھِ, آ, سٲری, شان بشان حظ, شان بشان حظ چھُ, قسن نظامی صٲب چھُ اَسہِ, قاضی رفیع صٲب, مُنیٖر صٲب چھُ اَسہِ, وحیٖد صٲب چھُ. اچھا, آخُن صٲب, ہر کٲنٛسہِ چھِ پَنُن پَنُن اکھ الگ الگ انداز, کَتھ چھِ اَکٕے, باوُن چھُ سوز, سوز چھُ کُنُے, سوز چھُ پَتہ, سوز چھُ اَکُے, مگر باوُن چھُ ہر کٲنٛسہِ ہِنٛدۍ طٔریٖقہٕ. اچھا, اَکھ چھُس پنٛنہِ طرفہٕ لَلوان, بیٛاکھ چھُس پنٛنہِ طرفہٕ کَتھ چھِ, یہِ ووٚن, یہِ ؤنۍوٕ تۄہہِ مےٚ بیٚیہِ کِس کَتھِ ہِش کہِ یۄس تۄہہِ ٲدۍ ووٚنوٕ, دوٚپوٕ پرہیزگٲری, آواز چھِ کُنی, یۄس کھَسان چھِ سۄ چھِ اَکٕے, سُہ کِتھ پٲٹھۍ کُس کَتھ حَدَس تام لَلنایہِ, کِتھ پٲٹھۍ کیاہ کَرِ پیش. تۄہہِ چھِو واریاہ بٲتھ گٔمٕتۍ تہٕ پانہٕ تہِ کَمپوز کٔرمٕتۍ. آ, مےٚ آسہِ واریاہ, بہٕ چھُس وٕنکیٚس پانہٕ, مطلب ضوٚرتھ چھنہٕ پیٚوان تیٖژاہ کَمپوز کَرنٕچ, تہٕ مگر بہٕ چھُس وَنان کہِ باقین ہُنٛد یُس کَمپوز کوٚرمُت چھُ سُہ گیوہو, نٔے نٔے کَمپوزر وٕچھو سُہ گیوہو, کیازِ کہِ تَتھ منٛز چھِ مِلان نٔے نٔے چیٖز, پانہٕ چھُس بہٕ, پانہٕ چھِ أسۍ کران, پانہٕ تہِ بَنایہِ اَسہِ کَمپوزِشن. آ, بشیٖر اطر صٲبن کوٚر مےٚ کلام اکھ کَمپوز, حالی چھُ سُہ چلان, اوس سُہ اَسہِ ریڈیو پٮ۪ٹھٕے اوس سُہ چلان. اچھا, مےٚ باسان یِہوے بٲتھ بوزو أسۍ وٕنکیٚس. بے شک, آ, ضروٗر. عبدالشیٖف فراز صٲب, بَڑٕ اَصٕل کَمپوزِشن ٲس یہِ, تہٕ مےٚ چھُ باسان بوزن والٮ۪ن تہِ آسہِ یہِ پسنٛد آمٕژ. زِمنن چھُم بیاکھ اکھ سوال, سُہ گوٚو یہِ زِ تۄہہِ اوسا موسیقی ہُنٛد ماحول گرس اندر؟ آخُن صٲب, ماحول اوس نہٕ کِہینۍ, تہٕ سُے چھُ اکھ چیٖز کہِ مےٚ ژھان, مےٚ کَریو پَتہ کہِ یہِ نہ گَرَس منٛز اَسہِ ما اوس کانٛہہ اَتھ سۭتۍ موسیقی سۭتۍ کَران. اَچھا, تہٕ مگر درٛاو نہٕ یِتھ پٲٹھۍ پَے پَتہ کِہیٖنۍ, تہٕ مےٚ یِوا کیٛاہ تھام چیٖلارے یہِ, تہٕ مے اوس یہِ آمُت. یۄس یہِ موسیقی چھِ, یہِ چھو تۄہہِ بطورِ پیشہِ اختیار کٔرمٕژ؟ آخُن صٲب, تہِ چھُنہٕ اَتھ منٛز آسان, اَمہِ ساتہٕ شروٗعات چھِ آسان کہِ تہِ اوس نہٕ خیالا, آمدٔنی چھےٚ ٹھیٖک, شُکُر اللہ تعالیٰ ہَس کُن. اچھا, اگر کانٛہہ نوٚو گُلوکار نیرِ تہٕ سُہ یژھِ یہِ موسیقی ہُنٛد پیشہِ اختیار کَرُن, تٔمِس پَکیٛاہ گَرٕ اَتھ پٮ۪ٹھ؟ بہٕ وَنہٕ نہٕ کہِ مطلب گَرٕ پَکہِ سا, مگر یُس سُہ پَتہٕ تٔمِس کۭژاہ آسہِ پَنٕنۍ سۄ چاہت اَتھ سۭتۍ, سُہ کوٗتاہ پَکہِ اَتھ سۭتۍ, لگاو کوٗتاہ آسہِ, سُہ کوٗتاہ پَکہِ برٛونٛٹھ اَتھ سۭتۍ, تہٕ یہِ وَنہٕ بہٕ کہِ نہ پَکُن چھُنہٕ سوال کِہیٖنۍ, پَکے. گوٚو
سو کہ اوس کو پن ہاں اوس کو ایک سو کمیت اصل پٹ اچھ واری فنکار ایت نیم نیم فنکار یمن شوق چھ زبردست ز اس گس گیون سین آواز گس ریڈیوس پٹ یین تو لوگ اس پسند کرن مگر تم چھ یسان شارٹ کٹس یعنی کہ تم چھ یسان کمس وقت کمس سفر طے کرن نہ چھ نہ ممکن کہ تہ چھ نہ اکن صاحب کہ یہ چھ یس یہ کم اچھ یت چھ نہ کن جائے انتی مطلب بہ ون کہ نسا یت سہ لگن وری یت سہ لگن زوری یت سہ لگن ژور وری کیاز تہ تہ بوزمت کہ موسیقی ہند یم تہ بڑ بڑ وستاد تمو تہ پن خیالات ات مز کرمت مطلب تمو ونمت پن خیالات ونمت کہ اڑو ونمت کہ یت سہ گس تہند حساب ون حساب کہ یت سہ گس ترے ونس آس مطلب ترے جنم آس تہ ونان اک جنم ہسا گوس آس یت مز بوزو بہ یوت اچھا اک جنم مطلب یت زندگی اک زندگی مند یت مز گوس صرف بوزو دم جنم ہسا گوس آس تر مز ہو اچھا تریم جنم مطلب تریم یم سات زندگی یہ ہے تر مز ورتو اس ون کر پانے انداز اس تھی ونو تھی کت میں شارٹ کٹ یم ژھانڈان کہ یم سات یت ضرورت ضرورت گس پیشنس گھن ات مز آس بہ ون کہ مطلب کچھ ون بہ کہ یتھ کھانے یم حساب میں تھی ون بھی کیا مطلب یہ گھس ترے زندگی آس اچھا اچھا واری فنکار اسیر اندر تو یم زن نبر فنکار تہد سٹائل الگ تیت مسکن مقابل سپدان بے شک بے شک آج ٹی وی یس پہ یم زن سنشر فنکار یم کیا تی مطلب برہ پکان یا یم کیا تی پارٹسپیٹ کر شرکت کر وچھو اخن صوب سہ کمی اس کہ تم سورسز سہ سکوپ یہ محدود اچھا تم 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 پروگرامز گھان تم انسٹیوٹ اہن حظ تمہ کن نت ٹیلنٹ کمی کی آ ٹیلنٹ اصل مگر تم چیز کہ یم سی تم سہ بروٹ ہکو پکت تم کمپٹ تم کمپٹیشن مز ہکو پگہ پارٹسپیٹ کر مطلب بہ ون کہ یہ آو مطلب یہ ٹیلنٹک اک سمندر اخ مگر یت تیت مطلب نا تم مل کھور تم لاگان تم یہ یا گورمنٹ کے حساب گوس تیت کی یت مثلاً کیا گوس کرنے زن سون نو ٹیلنٹ نیرے نیبر تو پتہ یم زن وادی نیبر مقابل سپدان تمن من کر شرکت ناؤ کر روشن کشیر ہند گورمنٹ کے مطلب لیولہ پہ گھر انسٹیوٹ تیت بن کہ یت مز نبرم وستاد تہن یور باضابطہ گھس کلاسز آن یہ لگن گھس کلاسز کہ یت مز نئی یم سن یوتھ کران تمن من شرکت یہ ہیکہ یہ کھانا مطلب ون بہ یہ ہسا کھانا تیس مطلب یہ ہیکہ اس آرام سان گھت مگر اس صرف سن حکم تم اگر ات مز نین اس دلچسپی یہ چھ کھانا تو کیا تک دوا کر ام باپت پان یم زن اس فنکار نہ ان شاء اللہ اچھی کرم وی ات متعلق ون سوچمت کہ ان شاء اللہ اس روزو ات ون پتہ عبدالرشید فرح صاحب واری فنکار یم زن اردو گیوان بین الاقوامی سطح پہ یا قومی سطح پہ تہ کم کم فنکار پسند مہدی حسن صاحب یم تہ بڑ بڑ اس پن یس جگجیت سنگھ اچھا یم تہ سری لگ بھگ سری بڑ بڑ فنکار اس نیشنل لیولہ پہ یا باقی عالمی سطح پہ تہد بوزان ہاں بوزان تہد اچھا یہ تہ گھر وقت آسان مطلب مزید وقت آسان یم وز نم آم وز کیا کر تم وز بس رٹان ہارمونیم کران ات ست ریاض ست روزان بیس بات باقی آرٹسٹو آسان کرمت تم بوزان وچان کیا ہمو ات مز کرم کتو تس خوبصورتی کرم وچان کہ استما مطلب تت ملان کی سبق تت نش تم چیز وچان تم بوزان اچھا تہو بات کمپوز تہ کرمت آ بات کمپوز اس زن یہ کمپوزر آسان امس کم کم کوالٹی گھن آسان وچو تھی اخن صاحب کہ کمپوزر گڈ وچن بتھ کن تمس آسان گلوکار تمن وچن کہ ام سن اس ہٹک رینج اہن حظ یہ کت مطلب کیا مطلب کت حدس تان کم طریقہ کم آئی گیوان کم آئی امس یہ پن یہ کتان گھان ہور کتان گھان اہن حظ مطلب یم زن امی مندر سبتکس مز کت گھان تمس گھس ام سن آسان پور نقش تمہ طریقہ گھس پہ تمس کمپوز کر بات اچھا ام سات کمپوزر یہ اشرف صاحب
تمن ٲسۍ یِم چیٖز تِم ٲسۍ وٕچھان سِنٛگرَس، تِمن نِش ٲسۍ بیوٗٹھ، تِمن نِش اوس واریاہَس کالَس بیوٗٹھمُت تِمن برونٛٹھ کَنہِ، تِم ٲسۍ وٕچھان سِنٛگرٕ سُنٛد أمِس مِزاز کیاہ چھُ، أمِس کا مطلب تِمو چھِ مےٚ دِژمٕژ کَمپوزِشَن واریاہ، تہٕ تِم برابر آسہٕ تِم کَمپوزِشَن زَن اوس مےٚ باسان نہ یہِ چھُس بٕے، مےٚ چھُ پَنُن أنٛدروٗن گیٚوان یہِ، تہٕ یِم چیٖز گژھن کَمپوزِشَن آسُن کہِ کٔمِس سِنٛگرَس کۄس کالٹی چھِ سُہ کَرُن تٔمِس منٛز، تٔمِس چھُ سُے سِنٛگر، تٔمِس چھُ سُے کَمپوزِشَن ترٛاوٕنۍ تٔمِس منٛز. بہرحال أسۍ کَرو بیٛاکھ اَکھ بٲتھ پیش. عبدالرشید فرایض صٲب، تُہۍ چھِو ہارمونیم وایان؟ آ ہارمونیم چھُ وایان. بیٚیہِ کیٛاہ تَگان وایِن؟ نہ بَس ہارمونیم چھُس بہٕ بَجاوان اَتھ سۭتۍ، مطلب ہارمونیم چھُس بہٕ کَران پانہٕ. کلاسِکی موسیقی کیٛاہ رول چھُ کٲشِر موسیقی اَندَر؟ کٲشرِ موسیقی اَندَر چھُ اَمیُک رول، یہِ چھُ اَمیُک رول چھُ اَہم، اَمہِ وَرٲے چھُنہٕ بہٕ وَنہٕ کہِ اَمہِ وَرٲے چھُ بٲتھ نامُکمل. اَسہِ چھُ سُر سَتھ، سارےگاما پدا نِسا، اَمہِ نٮ۪بر چھَنہٕ، یِمو سُرو نٮ۪بر چھَنہٕ اَسہِ یہِ مطلب اَگر أسۍ کٲشِر بٲتھ چھِ أسۍ تُلان اَمہِ نٮ۪بر چھُنہٕ گۄڈٕ کِہیٖنۍ. یِمنٕے پٮ۪ٹھ چھِ اَسہِ مطلب ییٚتہِ بَنایمَژٕ کیٚنٛہہ کَمپوزِشَن، تہٕ یِم اَسہِ گٔمٕتۍ چھِ بَڑیو بَڑیو فَنکارو سانہِ، اَہن حظ، یا لۄکٕٹۍ تہِ چھِ اَسہِ آیہِ کیٚنٛہہ فَنکار تِمو گیوٚو اَتھ موسیقی سۭتۍ، اَتھ مطلب اَتھ شاستریہ سنٛگیٖتَس سۭتۍ پٮ۪ٹھ، کہِ مٲنۍتو تُہۍ اَمیُک رول چھُ ہر وقتہٕ، تہٕ بیٚیہِ یہِ چھُ لَرِ لوٚن پَکان، یہِ چھُ بِلکُل، یہِ چھُ سۭتۍ سۭتۍ پَکان. تۄہہِ چھُوا کلاسِکی موسیقی ہیٚچھمٕژ، یعنی راگ کانٛہہ ہیٚچھمٕژ؟ أسۍ ٲسۍ ییٚمہِ ساتہٕ لنٛگوٗ صٲبَس نِش ٲسۍ أسۍ، بیسِک کوٚر اَسہِ تی. اچھا، شُروعات تَمہِ نٮ۪بر، مےٚ ووٚن تۄہہِ بیٚیہِ تہٕ تَمہِ نٮ۪بر چھُنہٕ کِہیٖنۍ، تَمی سۭتۍ چھُ شُروعاتٕے. عبدالرشید فرایض صٲب، یُس زَن کٲشِر غزل چھِ، اَتھ مُتعلِق چھُ اَکھ عام رُجحان یہِ زِ یہِ ہسا چھِ بیٛاکھ صوٗرت سانہِ فوک موسیقی ہِنٛز، یِم زَن پرٛانہِ کَمپوزِشنہِ چھکرِس تہٕ رٔفِس اَندَر تِمَے چھِ پھِرنہٕ یِوان کٲشِر غزلہِ اَندَر. وٕچھِو تُہۍ اَخُن صٲب، یہِ چھُ اَسہِ یہِ چھُ خوٗنَس منٛزٕے، یِم اَسہِ پرٛٲنۍ کیٚنٛہہ اَسہِ یِم نہ یِم کٲشِر اَسہِ فوک بٲتھ یَتھ چھِ، اَہن حظ، أسۍ ہَسا چھِ یِم ہَسا چھِ أسۍ وٕنکیٚس کَران نَیہِ سَر، کیٛازِکہِ سُے چھُ صحیح، یُس اَسہِ پرٛون چھُ سُہ چھُ صحیح. اَہن حظ، ییٖتِس کالَس نہٕ سُہ اَتھ منٛز ترٛاوو، اَتھ منٛز سۄ زٕژ پیٚیہِ، اچھا، توٚتام چھُنہٕ مُکمل کٲشِر غزل کیٚنٛہہ. نہ نہ، کیٛازِ یَپٲرۍ چھُو تُہۍ وَنان کٲشِر چھِ برقرار تھاوٕنۍ، گوٚو اَسہِ چھُ تٔتھۍ پھیُر دیُن. ییٚلہِ اَسہِ نَوِر چھُ اَسہِ یہِ آز سا آیہِ نٔو آواز، أمۍ ہَسا دیُت، اَتھ چھُ نَوِر بَنان، ییٚتہِ چھُ نٔو آواز ہَسا آیہِ، مگر أمِس چھُ سُہ چھُنہٕ أمِس مٔشراوُن کیٚنٛہہ، نہ مَشہِ أمِس، کیٛازِ سُہ چھُ أمِس پَکان پَتَے سۭتۍ. أسۍ چھِ وَنان ییٚتہِ ہے ییٚتہِ ہَسا چھُ گژھان نیٚبرٕ، ییٚتیُک ہَسا چھُ گژھان نٮ۪بر گٮ۪ونہِ، تٔمۍ ہَسا چھُ نیران سُہ کٲشُر پَنُن اَلگ، سُہ ہَسا چھُ باسان زَن کٲشِر پٲٹھۍ. اچھا، سُہ کیٛاہ وجہ چھُ؟ سُہ چھُ أمِس سۭتۍ سۭتی. اَسہِ کٔر واریاہ کَتھ موسیقی مُتعلِق، وۄنۍ چھِ زِنَن مےٚ اَکھ کَتھ، سُہ گٔے زِ تۄہہِ چھُوا خاندَر کوٚرمُت؟ آ، خاندرَے چھِ کٔرِتھ، چھُ کٔرِتھ. تہٕ گَرَس اَندَر سُہ ماحول بوزنُک، ییٚتہِ رِیاض چھُو کَران؟ آ، ماحول چھُ، ماحول چھُ، تِم چھِ پوٗرٕ ساتھ دِوان، مےٚ چھِ یُس پَنٕنۍ گَرِکۍ چھِ مےٚ تِم تہِ دِوان پوٗرٕ پٲٹھۍ ساتھ، بیٚیہِ چھِ مےٚ بٔچی پَنٕنۍ، اَکھ چھِ لگ بگ 7-8 ؤرِش چھِ سۄ، اَچھا، تہٕ بیٛاکھ چھِ اَسہِ حالٕے حال تہٕ سُہ چھِ لگ بگ 2.5 ؤرِش، تہٕ سۄ چھےٚ بٔڑ ہِش مےٚ باضٲبطہٕ پَرل آسان بِہِتھ برونٛٹھ کَنٮ۪تھ، تہٕ بہٕ چھُس وَنان مٔنٛزۍ کہِ مطلب مےٚ چھُس نہٕ تٔمِس ہاوان کَران کِہیٖنۍ اَتھ مُتعلِق، بہٕ چھُس وَنان نہ یہِ چھُ وٕنکیٚس یہِ چھِ واریاہ لۄکٕٹ تہٕ بِہِنۍ، یہِ چھُ پانَس پَران تہٕ روزِنہِ اَتھ سۭتۍ، مگر بہٕ چھُس مٔنٛزۍ وٕچھان کہِ سۄ چھےٚ مےٚ برونٛٹھ کَنۍ ہاوان تِژھ ہارمونیمَس پٮ۪ٹھ مطلب سرگم، بہٕ چھُس وَنان أمِس کَپٲرۍ چھُ یہِ، تِم تہِ چھِ مےٚ ساتھ دِوان، تِم تہِ چھُ میون آسان بوزان، تہٕ تِم چھِ مےٚ پوٗرٕ پٲٹھۍ کاپریٹ کَران اَتھ سۭتۍ. اچھا، اَکھ وقت اوس یُس زَن موسیقی ٲس، اَتھ ٲسۍ نہٕ ٹھیٖک نظرِ وٕچھان کیٚنٛہہ، بے شک، پرٲنۍ کَتھ چھُس بہٕ، آ صحیح کَتھ، تہٕ مگر آز کَل چھِ موسیقی بوزان، یہِ چھُ پانَس تانٮ۪تھ کہِ یہِ کِتھ پٲٹھۍ نِمون، یہِ چھُ واریاہ اَصٕل فیٖلڈ، یہِ چھُنہٕ کانٛہہ تیُتھ کہِ بہٕ چھُس واقعی مےٚ تۄہہِ تہِ وَنان یہِ کَتھ کہِ یہِ چھُ، یہِ وَنہٕ بہٕ کہِ یہِ چھُ روحٲنی غذا اَکھ، اہن حظ، یہِ چھُ روحٲنیت اَتھ منٛز، یہِ وَنہٕ بہٕ یہِ کَتھ کہِ اگر أسۍ عام لُکھ وٕچھوکھ، عام نَفرَس، سٲنۍ موج، بیٚنہِ، مول، یُس اَسہِ چھُ گَرَس منٛز، میوٗزِک چھُ ہر کٲنٛسہِ أنٛدرٕ، وۄنۍ چھُنہٕ ہٮ۪کان کانٛہہ بیان کٔرِتھ، کانٛہہ چھُ ہٮ۪کان، أسۍ چھِ، اَسہِ وۄنۍ چھِ پٮ۪وان ذرا یہِ تٮ۪مبرٕ زیادَے، أسۍ چھِ نیران اَتھ کَرنہِ برونٛٹھ کُن دَپان سُہ سا بہٕ ہَسا کَرٕ یہِ، بہٕ ہَسا ہیٚچھِ تہٕ بہٕ ہَسا، نَتہٕ چھُ یہِ اگر بوزنہٕ رٔنٛگی وٕچھو تُہۍ، میٲنۍ موج، مول، سُہ تہِ آسہِ بوزان، سُہ تہِ چھُ بوزان، تٔمِس چھُ أنٛدرٕ یہِ موٗزِک، یہِ چھُ ہر کٲنٛسہِ منٛز. اچھا، یِم زَن کٲشِر غزلہٕ چھِنہ گٮ۪وان فَنکار، عام چھُ آمُت یہِ وٕچھنہٕ زِ تِمن چھِنہٕ بٲتھ آسان یاد کیٚنٛہہ، تِم چھِ پَرانٕے زیادٕ تر، تہٕ یِم زَن فوک فَنکار چھِ تِمن چھِ بٔڑۍ بٔڑۍ بٲتھ آسان یاد، 30-30 مِسرٕ، 40 مِسرٕ بٲتھ آسان، بیٚیہِ آسان 70 بٲتھ یاد، بے شک، تہٕ تۄہہِ باسان تُہۍ چھِو کَم محنت کران اَتھ پٮ۪ٹھ؟ آ، سۄ چھِ کَتھ کہِ سُہ چھُ اَسہِ چھُ سُہ آسان کہِ مطلب یِم چھِ باضٲبطہٕ تھاوان اَتھ پوٗرٕ، تِمن چھِ آسان پوٗرٕ 20-20 مِسر تہِ یاد، أسۍ چھِنہٕ تَتھ دِوان پوٗرٕ سُہ، اَسہِ چھِ اَنترا 4 یا 5 آسان،
تم پچھنا اس باقیس بوتس دیوان نظر تن کہ سوننے میں کہ اچھو سو اچھو روزانہ مطلب ریڈیو طرف اگر اس ریکارڈنگ کرو یا دوردرشن طرف ریکارڈنگ کرو اچھا سا یہ لمٹ نہ سا ات کرو سا بس جو 7 منٹ کرو اس نے پتہ اگر اس ونن یا سا 10 منٹ کرو یا 12 منٹ اس میں کرو زیادہ پہ محنت اس تیز تھوا محدود سو محنت نہ سا میں اندر سور کریں تم نے کاغذ پر لکھت سو کران پیش یہ سن کوشر غزل چھ یہ کت پٹ پھاپلی یہ کت پٹ واتی گھر اندر تے یم سن نئی فنکار چھ یم کت پٹ ہن اوکن ات کوشر غزل وچھو تے اخن صاحب کہ تو چھ ونن گھر مس کت پٹ واتی بوس ونن کہ یاسا وز گھر مس سو کو ریڈیو ریڈیو اگر بوز ویس تے یا ٹیپ ریکارڈر آسی یا وی سی ڈی آسی پتہ وچھو سو غزل سو چھ اخ سائیڈ نک بیا کو گھر اندر واتن زی ریکارڈنگ چھ گھر اندر گسان پر فوک میز کو چھ گسان اگر کا فوک فنکار سن جان شکرت رفیس اندر یوزن گیوان چھ سو چھ شام صوفی محفل اندر گیوان کم سے کم سم وہ ترو ٹیپ ریکارڈر انشاءاللہ امیک ریزلٹ چھ میں پانچ سین مثال آ تے گوتا چھ حسن زی دا سی یی ضرور انشاءاللہ ات پر چھ میں پوری یقین اللہ تعالیٰ سن کرم سے تے پتہ تھی بار کار تو کنی نائٹس مز گئیو تی کوتا کریو چارج اس دا اصل لولچ کات اس لولچ کام نہ ویسے مفت ما گئیو ما سوچ بعد مگر چھ یہ مان تو یہ لول پتہ گو لولس کے آس پتہ اور تت کے آس سن تت چھ نیو بعد اگر تت طریقہ سمس تولون سو تے رود نو سو لول کے بل تہن خیال سے بڑ رت تے مجھے باسان اس کرو بیاکھ اک بہت پیش بشک انشاء اللہ ضرور تو چھ واریا بہت گیمت تے کس بہت کرو پیش اچھ گیومت محدود صاحب چھ اس گیومت سو بی آر کم سنکھار بٹھ آر ولن مس اس لنگو صاحب کمپوشن اس عبدالشی فرائز صاحب اس کری واریا کت تو کم بہت تہ کر نشر تہند تمہیں چھ کم پیغام یسان دن سان گلوکار یم زن وتن خاص کر وچھو تھی جی کہ بن تم یہ کت کہر زبان تو گوڑ اپنا نئی جنریشن مطلب نئی سنگر یس درائے تم فلمی انداز مز ات کر پیش سہ کر تر سہ روز پتھر پن اپنا کیاز اس پنشر زبان مے وون تہ کہ بہس اردو گیوان مے نسا اس نشر مے باسان کشر بہت خبر کی گوڈر ہو پانس مگر یل زن کہ مے پنو بڑو پنو وستادو نصیحت کر نسا کشرسی من پکن سو نصیحت چھس بہت ون تم کہ گوڑ پنشرس لول بھر یہ زبان سے سمجھن کیاز اچھس میٹھ تو مدر پنشر زبان اچھا کہین باسان کہ نسا کشر زبان سے کہتان اس ہتک ہو باسان یل زن کہ سو کت چھ یہ اس میٹھ یہ تھوین برو پہ عبدالشی فرح صاحب اس کری کت مگر زن باسان زی تشن لبی روس بے شکا یت گھن گھنٹہ ودہ آن کہ بہرحال اگر اس موقع میول بی انو اس تی سال یت پروگرامس مز تو بی کرو تو اس سات کت ونکس گو یوتھ السلام علیکم وعلیکم السلام